اسلام علیکُم. دَپان کُنہِ تہِ سپیشیٖز ییٚلہِ ڈِسٹٔربَنس تہٕ ویریشن چھِ یِوان سُہ چھِ گژھان ریزِسٹنس تَتھ خِلاف اور سُہ چھُ کران اِوالو پَنُن پان. مگر أسۍ کٲشِر نہ گٔے زَ اِوالو نہ گژھو زَ اِوالو. کِتھ پٲٹھۍ اَسہِ گٔے عُمر ییٚتہِ چھِ اَکٕے ڈِسٹٔربَنس، سۄ گٔے تۭرِ ہٕنٛز، وَنٛدٕ وار آو تۭرٕے تۭر، ٹھیٖک چھِ حظ. مگر اَسہِ چھِ توتہِ پَلو بَلاے اَکھ پیٚوان لاگٕنۍ. مےٚ کَرے اوترٕ دَراز تھٔرموکاٹ اَن اِنسٹال، یعنی کہِ پیوٚو روٗد، بہٕ چھُس دَپان ژھانٛڈا بہٕ دَراز کوٚت گوٚو، تھٔرموکاٹ کوٚت گوٚو. مگر ییٚلہِ أسۍ نظر ترٛاوو نیٚبرِمٮ۪ن بَٹَن کُن، تُہۍ وٕچھِو نیٚبرِمٮ۪ن نَفرَن، چاہے بَٹہٕ ٲسِن مُسلمان، ہَتہ یِمَن نہ تۭرٕے لَگان، چاہے شیٖن چاہے ڈوٹھ، یِمَن چھِ اَکوُے پَلو، ٹی شٲٹ شٲٹ، ٹی شٲٹ شٲٹ. ہے مہ چھِ طریٖقہٕ، أسۍ کوٚت گژھو أسۍ؟ بہٕ اوسُس دَپان راتھ تۄہہِ مےٚ چھِ فخر کٲشرَس مےٚ، مےٚ نَسا کانٛہہ فخرے. کُس فخر؟ وٕچھ نا مےٚ بہتر بانٛگرٕے آسُن یُس نہٕ مےٚ تۭرٕے لَگہِ. اَتھ سونٛچ مےٚ دوٚپ میکنِزم کیٛاہ یُس تَتھ ایٚکٕسپٕلین آسہِ کَران، یِمَن کیٛازِ چھِنہٕ لَگان تۭر، اَسہِ کیٛازِ لَگان تۭر، اَسہِ ہے عُمرہ گٔے ییٚتی تۭرِ منٛز توتہِ تۭر. وَجہ چھُ اَکُے، اَسہِ چھِ پرٛٮ۪تھ تۭرِ ہُنٛد. بیٚیہِ چھُکھ اَسہِ عادتَن لٲگمٕتۍ پَلو تَلہٕ دَراز پٮ۪ٹھ پینٛٹ پٮ۪ٹھ کیٛاہ تانۍ زٕ ژور جیکٹ ویکٹ، یِم شٲٹ ٹی شٲٹ، یِمَن کیٛاہ میکنِزم؟ میکنِزم اَکُے، یِمَن چھِ اَنٛدرَمَن منٛز نیٚبرِم یہِ گَرم سٹور.